السلام علیکم ورحمۃ اللہ۔ Welcome چھُو تُہۍ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھُ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز رَنو أسۍ ہاکھ تہٕ ہٮ۪مبہٕ۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ أسۍ ژارُن گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ ہاکھ۔ یَپٲرۍ کِنۍ لاگہٕ بہٕ وۄنۍ پرٛیشَر کُکرَس منٛز تیٖل۔ بسم اللہ کٔرِتھ، بسم اللہ۔ تیٖل گوٚو گرم۔ یَپٲرۍ کِنۍ تھوٚو اَسہِ گَنٛڈٕ اَکھ نِکرٲوِتھ، یہِ ترٛاوو۔ بسم اللہ۔ گَنٛڈٕ گوٚو فرٛاے۔ أسۍ ترٛاوو وۄنۍ بسم اللہ کٔرِتھ ہٮ۪مبہٕ سۭتۍ۔ ہاکھ تھوٚو اَسہِ چھٔلِتھ، یہِ تہِ ترٛاووس سۭتۍ۔ أسۍ دِمو یَتھ اَصٕل پٲٹھۍ تٔلیُن۔ أسۍ ترٛاوو یَتھ نُن چَمچہٕ 2۔ اَمہِ پَتہٕ ترٛاووس وۄنۍ آبہٕ لیٖٹر 1، لیٚدرِ چَمچہٕ 1 ترٛاووس بیٚیہِ، مَرژٕوانٛگَن چَمچہٕ 1، گرم مصالہٕ چَمچہٕ 1، بیٚیہِ ترٛاووس سَبٕز ٲلہٕ زٕ ترٛےٚ، دالچیٖن کَلمہٕ اَکھ زٕ، بیٚیہِ ترٛاووس میتھِ چَمچہٕ 2، رُہَن زٕ ژور چھِ أسۍ تھٲومٕتۍ نِکۍ نِکۍ کٔرِتھ، یہِ تہِ ترٛاووس۔ وۄنۍ کَرو أسۍ اَتھ لِڈ بنٛد، دِمو زٕ ٹُو ترٛےٚ سِٹیٖم۔ ترٛےٚ سِٹیٖم لَجہِ اَتھ، أسۍ کَرو وۄنۍ اَتھ لِڈ اوپُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یہِ چھُ گوٚمُت اَصٕل پٲٹھۍ تیار۔ فرٛٮ۪نٛڈٕز، اگرے تہِ سون آزُک ویٖڈیو ہٮ۪مبہٕ تہٕ ہاکھ پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب، بیٚیہِ دیٖزیو فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز بیٚیہِ أکِس ریسِپی منٛز۔ تب تک کے لیے اللہ حافظ۔